السلام علیکم پیارے بچو۔ This is class 6th, subject General English. As you know that we are dealing with the chapter Who Did Patrick's Homework. We have completed up to this paragraph, Blairy. تو یہاں تک ہم نے یہ ڈسکس کیا ہے۔ چونکہ ہم نے دیکھ لیا کہ یہ جو ایلف ہے، اب یہ سارا کام کس سے کرواتا ہے؟ پیٹرک سے ہی۔ یعنی اصل میں جو ہوم ورک ہے وہ پیٹرک ہی کرتا ہے، کیونکہ پیٹرک کو ہی سارا کچھ کرنا پڑتا ہے، کتابیں لانا، ورڈز ڈھونڈنا، پھر ان کو پروناؤنس کرنا، یہ سب کام کون کرتا ہے؟ پیٹرک۔ اور پیٹرک نے کبھی اتنی محنت نہیں کی ہے جتنی محنت وہ آج کرتا ہے، جتنی محنت اس کو یہ ایلف کرتا ہے، لٹل مین کرواتا ہے۔ مطلب، اتنا کبھی وہ تھکا ہی نہیں ہے جتنا وہ آج تھکتا ہے۔ اور وہ جب اسکول جاتا ہے کہ اس کی جو آنکھیں ہیں وہ پفڈ ہوتی ہیں، یعنی تٔمِس چھِ آسان ہیمٕژ أچھ، اینڈ بلیری، بیٚیہِ چھِ آسان تِم ڈل، وۄجہِ نار ہِش چھِ آسان تِم گٔمژٕ، نیٚنٛدرِ أچھ تٔمِس آسان۔ تِکیٛازِ سُہ چھُ راتَس آسان بِچور محنت کران، تٔمِس چھِ راتَس کرناوان یہِ محنت۔ وۄنۍ کیٛاہ وَنان؟ وۄنۍ چھِ اَسہِ آز اَمہِ برٛونٛہہ کُن پَرُن۔ Finally, the last day of school arrived and the elf was free to go. دَپان چوٗنٛکہِ وۄنۍ ہسا آو، فاینٔلی ہسا آو لاسٹ ڈے سکوٗلُک، یعنی 35th day آو۔ تہٕ دَپان اَمہِ سۭتۍ ہسا گٔے، اَمہِ دۄہ ہسا اوس، the elf was free to go، elf ہسا اوس وۄنۍ بالکل آزاد، أمِس یہِ ہسا نیرِ گوٚو، تِکیٛازِ أمِس اوس اَتھسٕے تام لفظ، تہٕ اَتھسٕے تام ہسا ٲسۍ ژےٚ میٛٲنۍ ہوم ورک کَرٕنۍ۔ As for homework, there was no more، تِکیٛازِ اَمہِ پَتہٕ ٲس نہٕ ہوم ورک وۄنۍ کِہیٖنۍ، سیمسٹر اوس گوٚمُت مۄکلیو۔ So he quietly and slyly slipped out the back door۔ دَپان اس لیے ہسا ژوٚل سُہ ژھۄپہٕ کٔرِتھ، کوایٹلی ژھۄپہٕ کٔرِتھ، سِلیلی میٖنٕز سِکرِٹلی ہسا ژوٚل سُہ ژھۄپہٕ کٔرِتھ، پٔتمہِ دروازٕ کِنۍ ہسا ژوٚل سُہ۔ تٔمِس اوس باسان وٕنۍ ما رَٹَن مےٚ، بیٚیہِ ما تھایہِ مےٚ یہِ کُنہِ کامہِ منٛز بنٛد۔ Patrick got his A's۔ دَپان وۄنۍ ہسا گٔے کٲم، چوٗنٛکہِ پیٹرک اوس نا واریاہ محنت کران، دَپان اس لیے أمِس ہسا میلیو اے گریڈ۔ کلاس میں اب اس کو کون سا گریڈ مل گیا؟ A grade. His classmates were amazed، اور اس کے جو کلاس فیلوز تھے، اس کے جو ساتھی تھے، وہ بہت حیران ہو گئے۔ His teachers smiled، اور اس کے ٹیچرز جو تھے وہ ہنسنے لگے، یعنی and were full of praise۔ تِم ہسا ٲسۍ صرف أمۍ سٕنٛزٕے تعریٖف کران۔ تِم ٲسۍ دَپان، یارا، یہ کیا جادو ہو گیا، یہ کیسے ہوا کہ پیٹرک جو ابھی تک اتنا ڈل تھا، جو ابھی تک بالکل وہ ایروگینس تھا، تو اب اس میں اچانک یہ چینج کیسے آ گئی؟ اب اس نے کیسے، اب اگنورینس جو تھا، اس نے اب کیسے ٹاپ کیا، اس نے اب کیسے اے گریڈ حاصل کیا؟ وہ سب ٹیچرز اسی کی تعریف میں لگے تھے۔ اینڈ his parents, اور وہ اس کے جو ماں باپ تھے، اس کے جو پیرنٹس تھے، وہ بھی حیران ہو گئے۔ They wondered what had happened to Patrick۔ وہ حیران ہو گئے، اس کے جو پیرنٹس تھے وہ حیران ہو گئے کہ ایک دم پیٹرک کو کیا ہو گیا۔ He was now a model kid۔ اب یہ رول ماڈل بن گیا، چونکہ أمۍ ییٚلہِ اے گریڈ کوٚر حٲصِل، محنت کٔر أمۍ واریاہ، تہٕ وۄنۍ ہسا بنیو یہِ باقین بچن ہٕنٛدِ خٲطرٕ رول ماڈل۔ اب سارے اسی کی مثال دیتے تھے، دیکھو پیٹرک کی طرف نہیں دیکھتے ہو، اس نے کتنی محنت کی، وہ اتنا اگنوریمس تھا، اور آج دیکھو وہ اے گریڈ لانے لگا ہے کلاس میں، وہ اتنی محنت کرتا ہے۔ He cleaned his room، اور اب وہ اپنی سارا کام خود ہی کرتا ہے، اپنے کمرے کو صاف کرتا ہے، ڈِڈ his چورز، اور اس کے جو چھوٹے چھوٹے دن بھر کے جو کام ہوتے ہیں، وہ سب یہ سارے کے سارے خود ہی کرتا تھا۔ واز چیئرفل، اور یہ بالکل اب پہلے جو اس کا وہ موڈ تھا، آف موڈ رہتا تھا، اب وہ بالکل سمائلنگ موڈ میں رہتا ہے، بالکل خۄش آسان، چیئرفل آسان، نیور ریوٗڈ، تہٕ بیٚیہِ نہ سا اوس نہٕ سُہ بدتمیٖز تہِ نہٕ کینٛہہ، وۄنۍ ہسا اوس سُہ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ اَصٕل پٲٹھۍ پیش یِوان۔ Like he had developed a whole new attitude۔ ایسا لگ رہا تھا کہ اس کے اندر بالکل ایک نیا ایٹیچیوڈ آ گیا ہے، اس کے اندر بالکل کوئی نیا چیز آ گیا ہے۔ بالکل اوس باسان کہ یہ ہسا چھُ نوٚو پیٹرک، یہ اب وہ اولڈ والا پیٹرک نہیں ہے۔ You see, in the end, Patrick still thought he did made that tiny man do all his homework. دَپان، تُہۍ وٕچھِو سا، یوٗت محنت کٔرِتھ، سٲرٕے کٲم پانَے کٔرِتھ، سٲرٕے ہوم ؤرٕک پانَے کٔرِتھ تہِ ہسا اوس، تَمہِ پَتہٕ تہِ ہسا اوس پیٹرک وٕنہِ تہِ سونٛچان کہِ أمِس لۄکٹِس مٔہنِوِس کیٛاہ ہوو مےٚ، مےٚ کیٛاہ کَرنٲو سٲرٕے کٲم أمِسٕے اَتھِ۔ میرا سارا ہوم ورک اسی نے کیا، اصل میں اس نے نہیں کیا، اصل میں یہ اس نے خود کی، ساری ہوم ورک اس نے خود ہی کی۔ Boy, but I will share a secret. دَپان، بیٚیہِ وَنان یہِ، دَپان، مگر بہٕ ہسا وَنمو اَکھ کَتھ ژھۄپہٕ کٔرِتھ، وٕچھ نہٕ کٲنٛسہِ ؤنِو، just between you and me، یہِ ہسا چھُ تۄہہِ تہٕ مے منٛز باگ۔ It wasn't the elf. دَپان، یہِ کِتاب وول وَنان، کیرل موری وَنان، دَپان، مگر بہٕ ہسا وَنمو تۄہہِ اَکھ کَتھ اَکھ، یہِ ہسا چھُ تۄہہِ تہِ درمیان تہٕ مےٚ درمیان۔ It wasn't the elf. یہِ نہ سا اوس نہٕ ایلف کران ہوم ؤرٕک کینٛہہ، یہِ نہ سا اوس نہٕ ایلف محنت کران کینٛہہ۔ Patrick had done it himself. بلکہِ ہسا اوس پیٹرک یہِ پانَے کران، تِکیٛازِ ہُہ اوس نہٕ بِچور ہٮ۪کان کِہیٖنۍ کٔرِتھ، تٔمِس اوس سورُے پٮ۪وان نِمسٕے کَرُن۔ تہٕ وۄنۍ کیٛاہ چھُ تۄہہِ باسان گوٚبُر؟ وۄنۍ کیٛاہ چھُ تۄہہِ باسان؟ وۄنۍ کُس اوس سورُے کٲم، کُس اوس کران؟ سورُے کٲم اوس کران وۄنۍ پیٹرک پانَے۔ اوس نا کران؟ سُے اوس کران پانَے۔ تہٕ یِتھ پٲٹھۍ کیٛاہ سا گٔے گوٚبُر اَسہِ یہِ لیسن کَمپلیٖٹ۔ تہٕ اِنشاء اللہ صُبحَس کَرو أسۍ اَمِچ ایٚگزرسایز۔ شُکریہ، خدا حافظ، السلام علیکم۔